بال بال بچایو مہنیو أمۍ ٲس ترٛومُت دُکان میٛٲنِس جنٛگلَس منٛز أمِس ٲس نہٕ یہِ پَتہ یہِ چھِ رانٛٹسَن ہُنٛد جنٛگُل أمۍ دیُت مےٚ سورُے میوٕ دوٚپُن مےٚ ترٛاو یَلہٕ مےٚ کھیوٚوا سُہ سورُے میوٕ مگر مہنیو ترٛووُم یَلہٕ کیٛازِ مےٚ اوس گۄڈَے اوٚنمُت نَفر اَکھ جنٛگلہٕ منٛز تُلِتھ سُہ بوٚر مےٚ یَتھ گۄپھِ منٛز تھوٚوُم أتی نَسَن بنٛد مگر مےٚ چھِ تیٖلٕے مۄکلیومُت بہٕ گژھے گۄڈٕ دُکانَس پٮ۪ٹھ بہٕ اَنَے تیٖل کیٛازِ مےٚ چھُ یہِ مہنیو شامَس تَلُن تیٖلَس پٮ۪ٹھ تیٖلَس پٮ۪ٹھ چھُ یِوان مَزٕ اِنسان مازَس کھٮ۪نَس ہو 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 ہے بہٕ کیٛاہ کَرٕ وٕنہِ رٲنٛٹسہِ بُرنَس بہٕ یَتھ گۄپھِ منٛز ہے مےٚ چھَنہٕ یِژھ گۄپھ زٕہٕنۍ وٕچھمٕژ وَلاجے مےٚ ژَلُن مگر یَتھ چھُنہٕ موقعے ژَلنَس أمۍ تھوٚو اَتھ کٔنۍ بٕتھِ أمۍ رٲنٛٹسہِ مےٚ لاجے کٔنۍ اُکُن تُلٕنۍ مگر یہِ چھےٚ واریاہ گوٚب کٔنۍ وَ اگر یَپٲرۍ کانٛہہ اِنسان یی ہے بہٕ بوزہا کرٛٮ۪کھ کرٛٮ۪کھ بہٕ کَرٕ ہا تِمَن کرٛیکھ دَپَکھ مےٚ بَچٲیِو بہٕ تھوٚونَس رٲنٛٹسٕے یَتھ گۄپھِ منٛز بنٛد بہٕ کیٛاہ کَرٕ اگر بہٕ أمۍ رٲنٛٹسٕے کھیوٚونَس پَتہٕ کیٛاہ کَرٕ بہٕ ہے ہمشیرا اگر ژےٚ نیٚچوٗ چھی نا بَچٲوِتھ اَنُن ژٕ وَل مےٚ سۭتۍ أسۍ گژھو پُلیٖس تھانَس پٮ۪ٹھ أسۍ نِمَن پُلیٖس وول اَکھ سۭتۍ کیٛازِ اگر أسۍ یِتھَے کٔنۍ گژھو رٲنٛٹسٕے نِش سۄ رٲنٛٹَس ہیٚکہِ اَسہِ مٲرِتھ سۄ چھےٚ وُلا رٲنٛٹَس مےٚ وٕچھ سۄ پنٛنہِ پانہٕ جنٛگلَس منٛز تٔمِس اوس ڈٮ۪نٛڈٕ اَتھَس کیٛاہ تَتھ اوس جادوٗ نیران اگر تٔمۍ جادوٗ ترٛوو أسۍ کیٛاہ کَرو تَمے موٗجوٗب گژھو أسۍ گۄڈٕ پُلیٖسَس نِش أسۍ اَنو پُلیٖس وول اَکھ سۭتۍ سُہ لَگایہِ تٔمِس گوٗلۍ تہٕ بَس مارٮ۪س ہے چٲنۍ کَتھ تہِ حظ چھےٚ پوٚز أسۍ حظ گژھو گۄڈٕ پُلیٖسَس مگر جلدی جلدی کیٛازِ اگر تٔمۍ رٲنٛٹسہِ میون جان صٲب تیوٗت کال کھیوٚو تہٕ بہٕ کیٛاہ کَرٕ گُبریو روز ژٕ ییٚتی نَسَن أسۍ ہا گژھو زٕے گۄڈٕ پُلیٖس وٲلِس نِش أسۍ ہا نِمون سُہ سۭتۍ اگر ژٕ رٲنٛٹسہِ تَتہِ کھیوٚونَکھ تہٕ بہٕ کیٛاہ کَرٕ تَمے موٗجوٗب روز ژٕ ییٚتی أسۍ ہا نیرو تیٚلہِ وٕنۍکٮ۪نَس ہے پُلیٖس انکَل مےٚ حظ نیوٗ نیٚچوٗ خبر کٔمۍ بَلاے سُہ حظ سوٗز مےٚ صُبحٲے سبزی اَننہِ تٔمِس حظ دَپے مےٚ سبزی اَنہٕ بیٚیہِ اَنہٕ گاڈَس زٕ کِلوٗ مگر سُہ نہٕ حظ آوٕے نہٕ اورٕ بہٕ حظ گٔیَس پَتہٕ أمِس ہَمسایَس أمی حظ دوٚپ دوٚپُن نیر گژھ پُلیٖس انکَلَس نِش تِم کَرنَے ژےٚ ضٔروٗر مَدَد ہے اَسہِ سۭتۍ ؤلِو حظ جنٛگلَس منٛز تَتہِ حظ چھُ نیٚچوٗ میون رٲنٛٹسہِ نیُمُت تٔمۍ حظ تھوٚو سُہ گۄپھِ منٛز بنٛد سُہ حظ چھُ بَچاوُن مےٚ چھُنہٕ گۄڈٕ سَمجھ یِوان تۄہہِ اِنسانَن کیٛازِ چھُو نہٕ پَتہ یَپٲرۍ رٲنٛٹَس چھےٚ پھیران اَسہِ پَزیا نٮ۪بَر نیرُن کِنہٕ نہ اوترٕ پٮ۪ٹھ آو واریاہ اِنسان نِیَکھ یِمو رٲنٛٹسو ژےٚ ٲسٕے نہ پَتہ بہٕ کیٛازِ سوزان نیٚچوٗ سبزی اَننہِ مےٚ نِش چھِ صرف یِمَے کیس یِوان أتھۍ پٮ۪ٹھ آسہِ زٕ ترٛےٚ کیس مےٚ نِش صرف ٲسۍ تِم وَنان ہے اَسہِ اَنیو رٲنٛٹسہِ نیٚچوٗ أڑۍ چھِ وَنان اَسہِ نیوٗ رٲنٛٹسہِ کوٗر مےٚ چھُنہٕ سَمجھی یِوان بہٕ کۭژاہ رٲنٛٹسہٕ مارَکھ اوترٕ پٮ۪ٹھ مارِ مےٚ زٕ ژور رٲنٛٹسہٕ کیٚنٛہہ چھُنہٕ وٕنہِ پَرواے سَہلٕے چھُ وَلہٕ مےٚ سۭتۍ ہاو مےٚ پاک برٛونٛہہ برٛونٛہہ ہاو مےٚ سۄ رٲنٛٹَس کَتہِ چھِ بہٕ مارَن سۄ ٹھیٖک حظ چھُ پُلیٖس انکَل ؤلِو حظ بہٕ حظ ہاونو سۄ رانٛٹَس کَتہِ چھِ اَصلی پٲٹھۍ روزان مگر جلدی جلدی یِیِو حظ نَتہٕ حظ کھیٚیہِ سۄ میٛٲنِس جان صٲبَس اگر تٔمۍ سُہ یوٗت کال کھیوٚو پَتہٕ کیٛاہ حظ فٲیدٕ یِیہِ ؤلِو حظ جلدی جلدی ژٕ حظ لَگٲیزِ تٔمِس رانٛٹسہِ اَکٕے گوٗلۍ سٕنٛدٮ۪ن تٔتی نَسَن مٲرِتھ ہے ہمشیرا ژھۄپ کٔرِو بوٗزِو رانٛٹ سٕنٛز کرٛیکھ کرٛیکھ مےٚ باسان تِم رانٛٹسہٕ چھےٚ ییٚتہِ جنٛگلَس منٛز اَصلی پٲٹھۍ روزان ییٚتہِ چھَنہٕ اَکٕے رانٛٹَس کینٛہہ ییٚتہِ چھےٚ پانٛژھ شےٚ رانٛٹسہٕ روٗزِو تُہۍ ییٚتی نَسَن بہٕ وٕچھو گۄڈٕ یِم کٕم بَلاے چھےٚ یِم چھےٚ رانٛٹسَے کِنہٕ یِم چھےٚ بیٚیہِ کینٛہہ بَلاے مگر ییٚتی نَسَن روٗزِو یِن اُکُن یِکُن ژٔلِو یِم بَلاے کھٮ۪نو تۄہے تہٕ پَتہٕ کیٛاہ کٔرِو بہٕ گژھو ژھۄپ کٔرِتھ یِمَن بہٕ لَگاو یِمَن گوٗلۍ أتی نَسَن ژھٕنَکھ بہٕ یِم مٲرِتھ کیٛازِ یِم چھِ یِوان دۄہَے دۄہَے گامَس منٛز یِم چھِ کھٮ۪وان تَتہِ اِنسانَن بیٚیہِ اَننَے بہٕ چون جان صٲب بَچٲوِتھ مگر ییٚتی نَسَن روٗزِو ژھۄپ کٔرِتھ یِن اُکُن یِکُن نیٖرِو